ہائی مین خدائے بچھس ونن کیا بین ازکن خلقن سری چھ آز پنی مطلبک مالک بوئے رود نہ بوئے سن آز چھ سری روپین ہن غلام ہنگ تو منگ چھن اس کشرن ترٹ وسن یل اس پنی ایمال اس یت آسما جانو اگر اوڑ مول آوی تمس دسی بھات میونڈ بہ گھ وار مز بانے تت ہاک دک یت کیا رنو نائ ممی اوڑے چھ ونکنس گرم بلائے اوڑ کتی گسک ونکنس پتے گسک شامس اوڑے چھ ونکنس گرم کھریس وسن نائ کوری اگر یمنی ٹرن کھوچو تیل کور کار ونکنس چھ پاور بانے جلدی جلدی ہاک بود نت چھ پت دانس پٹھ رنن ولے ممی تیلے یمے بت تس کن گس جلدی نائ لجی موج ژ ژھنہس ترٹ بیے نہ مول تہ تمس کس دی یت بت اچھا ممی نیر گھ ژ تیل جلدی اے رفیق صوبا ژ کت سا اوسک یت گرم کہرس مز ہے فاروق صوب کیا ونے بچھس ونن بین کیا از کل کن خلقن بوسس گومت کور ہند سکولس پٹھ تمو اوسم کور سوزمت آز گر دوپمت اوسس گوڑ ان فیس یم چھ پریوٹ سکول ویل یی کرن یمن چھ صرف پانسن سیت گرز آسن گوڑ چھ یہ سانی غلطی اس چھ تراون اوڑ شڑ اگر اس سیری تراوہو گورنمنٹ سکولن من شڑ یمن ترہ فکری فاروق صوبا چھوئی کات اس پوز گورنمنٹ سکولن من چھ سوری آسن بات تی فری وردی تی فری پکنک تہ مفت مگر پڑھائی چھ کہین آسن تچ ماسٹر خالی نندر آسن کرن اہنو یہ کت تہ چھ چون ٹھیک ون اگر یم گورنمنٹ ماسٹر پن شر کرہن نیبر پریویٹ سکولو مز تہ ترائہن گورنمنٹ سکولن اد پڑھنائہن تم سیود آ لگئی برابر ونس ژے کت یم گورنمنٹ ماسٹر چھ گوڑ پنی شر تراون پریویٹ سکولن تمن چھ پنی پانچ پائی آسن اس کیا پڑھناو ولسا سنس بلائی مے گوئی گر چیر چلو ٹھیک نیر تیل چ مولا اوکھا چ سکول پٹھ کیو ون ہوئی وین اوہ لگی آوس کیا وین ہن تمن خاطر چھ اسی روپی مشین آز چھن شرافتس کا مول اد تیل بورتھ چھ مے سکول فیس نائی لگی آز نائی ایسیم نہ پانسائی بہ بر پانے دون چورن دہن مز اد مولا تیل گس نہ بہ یمن دہن سکولی نائ لگی تت نائ مون کھئی نہ دوپ گوڑ ان فیس مبر چ پروائی بہ کر کیہ نت کیہ اد سا مولا ولا کھس تیل گوڑ بات اچھا گوبر یہ ون تم یہ موج کوت چھئی گمچ سا گئی واڑی مز دوپن بانے کالچن کیت حق بود آد سا لگئی تل شیر چ تیل مے بت پھول بہ پڑراوی اتھ اوہو میڈم کو درائی یہ کی گژھا واڑی مز مے دب حق بود ان نائ ونکس کت گژھا کت گرمس مز یتھ زن نار چھ وسان ونکنس نائ ونکنس چھنا پاور مے دب بہ ان جلدی تہ ژھنو رنت ادے مے تہ دب ژے کیازی چھ یہ ژھٹ ژھٹ لجمز تلی نیری انہ جلدی پتہ اگر پاور گوئی ہنگ تہ منگس پٹھ پین مے پتہ لیکہ تیس کت نئی چھن ژے مے بینی چھک نائ بہ نئی چھسے بینی وینی کیہ غریبن سۭتۍ چھ مے کانہہ تہ رشتہ آد سا کیہ چھنہ پرواے تل مے گوئی ژیر بے خدایس حوالہ